مےٚ چھُنہٕ سَمجھ یِوان یہِ ایمان کُس اوس تِمن، یہِ دولت کیاہ ٲس تِمن، تِمن کیازِ اوس اَسہِ یوٗت پردٕ پیومُت، تِمن کیازِ اوس نہٕ حق تہٕ بٲتِل سَمجھ یِوان؟ یِمو یہِ کوٚر تِم چھِ تِم یِم کٔلمہٕ گوٚو ٲسۍ، یِم قۄران تہِ پَران ٲسۍ، یِم نٮ۪ماز تہِ پَران ٲسۍ، یِم روزٕ تہِ دِوان ٲسۍ، روزٕ تہِ تھاوان ٲسۍ، صدقات تہِ دِوان ٲسۍ، خیرات تہِ دِوان ٲسۍ، حج تہِ کران ٲسۍ، بٔلکہِ اَکہِ طرفہٕ اوس اِمام حُسین علیہ الصلوۃ والسلام نٮ۪ماز پَرناوان، اَکہِ طرفہٕ اوس اِمام حُسین نٮ۪ماز پَرناوان، اور بیٚکہِ طرفہٕ اوس یزیٖد لشکر سُنٛد سردار ابن زیاد نٮ۪ماز پَرناوان میدان کِس کربلاہس منٛز. اکھ لشکر تہِ اوس، أکِس اوس کران اِمامت اِمام علی مقام، اِمام حُسین نبی صٲبُن نواز، حضرت علی سُنٛد فرزند، حضرت فاطمہ سُنٛد فرزند، اور بیٚکہِ طرفہٕ اوس ابن زیاد یزیٖد سُنٛد کمانڈر، یُس تٔمۍ بناوُن اوس لشکرس کمانڈر، سُہ اوس بیٚکہِ طرفہٕ کرناوان اِمامت. فرق کُس ٲس؟ اگر نٮ۪مازی فرق ٲس تیٚلہِ کُس فرق کرو حقس تہٕ بٲتلس؟ فِکر کِتھ کٔنۍ تَرِ حق کیٛاہ چھُ؟ اگر نٮ۪مازِ فرق چھُ فِکرِ کِتھ کٔنۍ تَرِ حق کیٛاہ چھُ؟ گوٚو اَمہِ سۭتۍ تھوڑا سی فِکرِ، نٮ۪مازِ سۭتۍ گژھِ نہٕ حق تہٕ بٲتلس فرق، نٮ۪مازِ سۭتۍ گژھِ نہٕ حق تہٕ بٲتلس فرق. مُنافِق تہِ چھِ نٮ۪ماز پَرن وٲلۍ، مُنافِق چھِ وَنان یہِ دٔس یہِ سورُے کہِ چھِ مانان، بٔلکہِ مُنافِق ٲسۍ تَمہِ وقتہٕ نبی صٲبَس پَتہٕ تہِ نٮ۪ماز پَران. گوٚو نٮ۪مازِ سۭتۍ چھِ فرق گژھان، سۄ کَمہِ سۭتۍ چھِ فرق گژھان؟ سُہ چھِ گژھان دِلَس منٛز چھِ کیاہ تامَتھ چیٖز، اَتھ دِلَس منٛز اگر محبت اوس خۄداے سُنٛد، اَتھ دِلَس منٛز اگر محبت اوس رسول خۄداے سُنٛد، اَتھ دِلَس منٛز اگر محبت اوس صحابہِ کرامَن ہُنٛد، اَتھ دِلَس منٛز اگر محبت اوس اہلِ بیت ہُنٛد، اَتھ دِلَس منٛز اگر محبت اوس خۄدا سٕنٛدٮ۪ن ؤلِیَن ہُنٛد، تیٚلہِ گژھِ زانُن کہِ أمۍ سٕنٛدِس دِلَس منٛز چھِ ایمان، اور یہِ ہسا چھِ حقَس پٮ۪ٹھ، یہِ چھُ تیٚلہِ بٲتلَس پٮ۪ٹھ. اور ییٚمہِ ساتہٕ أمۍ سٕنٛدِس دِلَس منٛز یِم چیٖز آسن نہٕ کیٚنٛہہ، تیٚلہِ گژھِ زانُن کہِ یہِ ہسا چھُ بٲتِس، یہِ ہسا چھُ غلط. پَتہٕ چھِنہٕ تیٚلہِ نٮ۪ماز وٕچھِنۍ، پَتہٕ چھِنہٕ تیٚلہِ روزٕ وٕچھُن، پَتہٕ چھِنہٕ تیٚلہِ حج تہٕ زکات وٕچھِنۍ، تٔمۍ ٲسۍ تیٚلہِ حدٕ بٔدی حج کٔرمٕتۍ، تیٚلہِ گژھِ زانُن کہِ أمۍ سُنٛد حج کَرُن تہٕ نہٕ کَرُن چھُ برابر. سورُے کیٚنٛہہ مِلیوُکھ نبی صٲبنہِ وَسال، اور یِمن گوٚو مٔشِد تِم پیغام، یِم پیغام پانہٕ ٲسۍ دِتمٕتۍ ذاتہِ پاکہِ حضرتی اَتھ قۄرانہِ پاکَس منٛز نبی صٲبنِس اہلِ بیتَس مُتعلِق. ییٚلہِ أسۍ وٕچھان چھِ اِجمالَن چھِ پروردِگارَن بیان کوٚرمُت اہلِ بیتُن ہُنٛد ذِکر تقریٖباً 10 آیتہِ کریٖمَن منٛز اِجمالَن، اور انفرادَن چھِ واریاہ تِم آیتہِ کریٖمہٕ، اگر تِم جمع کَرووکھ حدٕ بٔدی آیت گژھن جمع قۄرانہِ پاکٕچ، اور یَتھ یِہِنٛدِس مُتعلِق یِہِنٛدِس شانَس مُتعلِق پروردِگارَن حدٕ بٔدی آیتہٕ آسَن کٔرِتھ، اور تِمنٕے ہِنٛدِس ذاتَس پٮ۪ٹھ شانَس منٛز کَرَن بے ادبی تہِ گُستٲخی تَبہیٖر. مےٚ چھُنہٕ سَمجھ یِوان یہِ ایمان کُس اوس تِمن، یہِ دولت کیاہ ٲس تِمن، تِمن کیازِ اوس اَسہِ یوٗت پردٕ پیومُت، تِمن کیازِ اوس نہٕ حق تہٕ بٲتِل سَمجھ یِوان؟ دراصل چھُ وَجہ یِہوے، ختم اللہ علی قلوبِهِم وعلی سمعِهِم وعلی أبصارِهِم غِشَاوَةٌ وَلَهُمْ عَذابٌ عظیٖم. أہٕنٛدٮ۪ن دِلَن پٮ۪ٹھ ٲس بۄہر لَگٲمٕژ ذاتہِ پاکہِ حضرتہِ، ییٚمہِ بۄہرِ کہِ وجہ سۭتۍ یِمَن اوس نہٕ یِوان چشمہٕ بوزنہٕ، أہٕنٛدٮ۪ن کَنَن اوس نہٕ یِوان بوزنہٕ کِہیٖنۍ، یِمَن اوس نہٕ فِکرِ تَران کِہیٖنۍ معرفتِ اِلٔہی کیٛاہ گوٚو، معرفتِ رسول کریٖم صلی اللہ علیہ وسلم کیٛاہ گوٚو، اور ادبِ احترامِ اہلِ بیت کیٛاہ گوٚو.